السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ تنہا بھائی چھِو حظ؟ ہاں جِگر۔ تنہا بھائی، بہٕ چھُس روزان بارہمولہ سایڈ۔ ہاں جِگر۔ بہٕ چھُس اکھ پتھر پیوٚمُت اِنسان۔ ہاں جِگر، کیٛازِ؟ تنہا بھائی، بہٕ ہٮ۪کہٕ ہا نہٕ ژےٚ سۭتۍ کَتھ کٔرِتھ کینٛہہ، مگر پنٛنٮ۪ن بنٛدَن کرنہٕ ژےٚ سۭتۍ کَتھ۔ ہاں جِگر۔ تنہا بھائی، مےٚ ہور زَنکہِ نِش۔ کیٛاہ جِگر؟ کٲنٛسہِ چھِ وَنان ہور، مےٚ ہور برابر زَنکہِ نِش۔ تنہا بھائی، بہٕ اوسُس أکِس کورِ سۭتۍ حظ کران۔ ہاں جِگر۔ سُہ چھِ تھوڑا اَسہِ رِلیٹِو یِوان۔ اچھا جِگر۔ آز حظ گٔے 12 ؤری۔ اچھا جِگر۔ 12 ؤرۍ پَتہٕ حظ کٔر مےٚ کٲم تٔمِس، اَمہِ برونٛٹھ، 6 ؤری برونٛٹھ سوٗز مےٚ تٔمِس تَتہِ رِشتہٕ دار لٔڑکہٕ اَکھ، مےٚ ژٕ منٛگ یِمَن رِشتہٕ، یِم کیٛاہ وَننَے۔ اچھا۔ تٔمۍ حظ کٔر کٲم، سُہ گوٚو تِمَن وَننہِ تہٕ یہِ تِمَن تَتہِ ووٚنُن تہٕ دوٚپنَس، أسۍ ہٮ۪کو نہٕ رِشتہٕ کٔرِتھ کِہیٖنۍ۔ کینٛہہ، ژےٚ چھُنہٕ ووٚتھمُت کینٛہہ، ژےٚ چھُنہٕ تورٕ کرٛہُن شیٖن پیوٚمُت، أسۍ ہٮ۪کو رِشتہٕ کٔرِتھ۔ مےٚ دوٚپ، پانہٕ 6 ؤری گٔے، 6 ؤری گٔے کۄلہِ۔ وَلہٕ وٕچھِن پَتہٕ کیٛاہ آسہِ اللہ تعالیٰ ہَن لیوٚکھمُت تقدیٖرَس، تہِ واتہِ میٛٲنِس تقدیٖرَس۔ اچھا۔ منٛزٕ حظ چھِ گژھان رٮ۪تھ، مےٚ حظ چھِ کَران کوٗر بیٚیہِ فون۔ اچھا۔ دوٚپُن، اگر دُنیا تہِ گژھِ اَکہِ سایڈٕ، بہٕ ترٛاوَتھ نہٕ ژٕ یَلہٕ کِہیٖنۍ۔ بہٕ دِمہٕ چانہِ خٲطرٕ زُو۔ مےٚ دوٚپ، مےٚ خبر یہِ چھا پوٚز وَنان، اَپُز چھا وَنان۔ اچھا۔ مَردَس چھُ آسان دۄہَے دِل ٲیُل۔ ہاں جِگر۔ مےٚ حظ کٔر کٲم، مےٚ حظ کوٚر، مےٚ دوٚپمَس، کینٛہہ چھُنہٕ پَرواے، وۄنۍ کیٛاہ چھُے ژےٚ کَرُن؟ دوٚپُن، مےٚ دِ فون أنِتھ۔ مےٚ حظ دیُت أمِس فون أنِتھ۔ یہِ حظ چھِ مےٚ فون کَران صُبحٲے تہٕ شامَن۔ دۄہَس ٲس نہٕ یہِ کَران فون حظ کِہیٖنۍ۔ یہِ ٲس کالیج گژھان دۄہَس۔ بہٕ چھُس تنہا بھائی مٔزوٗر بَب۔ اچھا جِگر۔ مگر مےٚ چھُنہٕ تیوٗت پوٚرمُت کینٛہہ، مگر فنَس خٲطرٕ چھُم پوٚرمُت۔ اچھا۔ سٮ۪ٹھاہ شُکُر خۄدایَس کُن۔ مےٚ حظ کٔر کٲم، مےٚ حظ ووٚن أمِس، اگر ژٕ میون مانَکھ، بہٕ سوزَے ژےٚ گَرِکۍ۔ اَصٕل پٲٹھۍ أسۍ کَرو رِشتہٕ۔ دوٚپُن، ژٕ پرٛار، مےٚ چھِ وٕنہِ بیٚنہِ زِٹھ۔ اچھا۔ بہٕ کَرٕ تِم، أسۍ کَرو پَتہٕ اِکَٹھے خانٛدَر۔ میٛانہِ بیٚنہِ تہِ گژھِ، مےٚ تہِ گژھِ، أسۍ کَرو اَکُے خانٛدَر۔ مےٚ دوٚپُس، مےٚ کوٗتاہ چھُ ٹایم چھُ پرٛارُن؟ دوٚپُن، ژےٚ چھُے پرٛارُن ؤری یا 1.5 ؤری۔ گژھان حظ گژھان گوٚو آز یوٗت ٹایم۔ اچھا۔ مےٚ حظ کٔر أمِس ماہِ رمضانَس منٛز کال۔ مےٚ دوٚپمَس، مےٚ ماہِ رمضان صٲب ووت، مےٚ اللہ تعالیٰ چھُ پٮ۪ٹھٕ وٕچھان۔ اچھا۔ مےٚ دوٚپُس، یہِ چھُ گُناہ، ماہِ رمضانَس منٛز ٲسۍزیو نہٕ کال کران کِہیٖنۍ۔ مےٚ دوٚپ، ماہِ رمضان چھُ آسان عبادتُک رٮ۪تھ۔ بہٕ حظ چھُس تنہا بھائی أمِس کران ماہِ رمضانَس منٛز کال، مےٚ حظ چھِ یِوان ویٹِنٛگ منٛز۔ بہٕ چھُس وَنان، مےٚ ژٕ کُس، یہِ کُس چھی؟ دوٚپُن، یہِ چھُ مےٚ کران ویسہِ ہُنٛد بوائے فرٛٮ۪نٛڈ فون۔ مےٚ حظ، اگر أمۍ ژےٚ فون کوٚرنَے، کم از کم یہِ ؤنۍ زِ ژےٚ کوٚرنَے أمۍ فون، مےٚ دیٖزِ کانفرنس۔ دوٚپُن، وۄنۍ کیٛاہ ٲسٕے ژےٚ کانفرنس دِنۍ، کینٛہہ چھُنہٕ پَرواے۔ اچھا۔ تنہا بھائی، بہٕ چھُس دوٚیمہِ دۄہ بیٚیہِ فون کران، یہِ چھِ بیٚیہِ ویٹِنٛگ منٛز یِوان۔ اچھا۔ بیٚیہِ چھُ میون فون یہِ پِک کران، بہٕ چھُس وَنان أمِس، یہِ کُس چھُ؟ دوٚپُن، یہِ اوس کران یِہوٚے لٔڑکہٕ۔ مےٚ، ژٕ کیٛازِ چھُکھ نہٕ مےٚ دِوان کانفرنس کِہیٖنۍ؟ اگر ژےٚ أمِس سۭتۍ کَتھ ٲسی کَرٕنۍ، مےٚ کیٛازِ چھُکھ نہٕ دِوان کانفرنس؟ بہٕ وَنہٕ نہٕ أمِس کِہیٖنۍ۔ کینٛہہ چھُنہٕ پَرواے، یہِ چھُنہٕ غلط کینٛہہ، کٔرِو کَتھ، اَتھ منٛز کیٛاہ چھُ؟ اچھا۔ مےٚ حظ اوس أمِس بروسہٕ، 12 ؤرِین ہُنٛد بروسہٕ۔ سُہ حظ ترٛوو مےٚ بروسَس کھنٛجہِ کٔرِتھ۔ مےٚ حظ ووٚن، اگر ژےٚ چھی کینٛہہ، مےٚ ؤنۍ زِ گۄڈٕنیتھٕے۔ بہٕ نہٕ حظ ہٮ۪کہٕ أمِس وَرٲے روٗزِتھ کِہیٖنۍ۔ مےٚ وَن ژٕ کیٛاہ چھُ کَرُن۔ دوٚپُن، ژٕ کَر کٲم۔ اچھا۔ بہٕ کَرے ژےٚ فون 10 مِنٹہِ بعد۔ اچھا۔ بہٕ حظ چھُس کَران 10 مِنٹہِ بعد فون، یہِ چھُنہٕ میون فون تُلان کِہیٖنۍ۔ بہٕ چھُس أمِس فون فون کَران روزان 1 بَجہِ تام، یہِ چھُنہٕ میون فون تُلان کِہیٖنۍ۔ دۄن دۄہَن چھُ تھاوان یہِ موبایل سُچ آف۔ مےٚ چھُ کَران 2 دۄہہِ بعد فون، مےٚ، ژےٚ کیٛازِ اوسُے موبایل سُچ آف تھوٚومُت؟ دوٚپُن، مےٚ ٲس یہِ کٲم، بیٚیہِ اوسُے نہٕ اَسہِ پاوَر کِہیٖنۍ، تَوَے تھوٚو مےٚ موبایل مےٚ سُچ آف۔ اچھا۔ مےٚ حظ کٔر أمِس کال، مےٚ حظ ژوٚٹ فون، مےٚ دوٚپ، بہٕ کَرے پَتہٕ فون، بہٕ چھُس کامہِ پٮ۪ٹھ، بہٕ کَرے فون ژےٚ پَتہٕ، مےٚ چھِ ییٚتہِ نفری پَنٕنۍ سۭتۍ، یِم چھِ بِچارَن پٮ۪وان کٲم ہاوٕنۍ۔ مےٚ حظ کٔر أمِس کال، یہِ حظ آیہِ بیٚیہِ ویٹِنٛگ منٛز۔ مےٚ، یہِ کُس اوسُے؟ دوٚپُن، یہِ اوس مےٚ ماستٕر بوے۔ بہٕ حظ چھُس ماستٕر بٲیِس کَران أمۍ سٕنٛدِس فون، أمۍ سُنٛد نمبر چھُ آسان مےٚ ہٮ۪تھ۔ بہٕ چھُس وَنان أمِس، مےٚ، ییٚمہِ ساتہٕ ژےٚ سۭتۍ کَتھ کَران، دوٚپُن، مےٚ گٔے أمِس 3 رٮ۪تھ فون کَرنَسٕے۔ اچھا۔ بہٕ نہ حظ چھُس نہٕ أمِس فون کَران کِہیٖنۍ۔ مےٚ دوٚپ، یہِ حظ چھِ مےٚ اَپُز وَنان۔ اگر مےٚ سیوٚد وَنہِ ہے یہِ، مےٚ چھَنہٕ ژےٚ سۭتۍ برابٔدی کِہیٖنۍ۔ اچھا۔ مےٚ چھَنہٕ ژےٚ سۭتۍ برابر، بہٕ نہ کَرٕ نہٕ کِہیٖنۍ، یا ژےٚ چھُکھ نہٕ مےٚ لایق کِہیٖنۍ، بہٕ چھُس پٔرۍوٕنۍ کوٗر، ژٕ چھُکھ اَن پَڑھ۔ کیٛازِ اَن پَڑھ چھُنہٕ حظ ہٮ۪کان دُنیاہَس منٛز بٔسِتھ؟ یہِ مٔزوٗر بَب چھُنہٕ حظ ہٮ۪کان دُنیاہَس منٛز بٔسِتھ؟ تٔمۍ چھِ أسۍ مولوی بھٲیی تُن۔ بہٕ حظ چھُس کران أمِس کال، بہٕ چھُس أمِس فون کران۔ مےٚ ژٕ کر کٲم، ژٕ یہِ مےٚ سَمکھٕنۍ۔ کینٛہہ چھُنہٕ پَرواے۔ بہٕ کَرے نہٕ کینٛہہ، مےٚ چھَنہٕ ژےٚ سۭتۍ لَڑٲے، کانٛہہ پریشٲنی نہٕ۔ یہِ حظ اوس وَتہِ پَکان، بہٕ حظ اوسُس تِمَن جایَن ویٹ کران۔ یہِ حظ اوس وَنان مےٚ دٔچھُن گژھ، بہٕ اوسُس گژھان دٔچھُن۔ یہِ اوس وَنان مےٚ کھووُر گژھ، بہٕ اوسُس گژھان کھووُر۔ مےٚ یَپٲرۍ چٲنۍ قدم پَکان، تَپٲرۍ گژھِ میون کَلہٕ پَکُن۔ بہٕ حظ چھُس گَرِ زیُٹھ۔ مےٚ حظ چھِ زٕ بٲے۔ اچھا۔ میون کانٛہہ مول چھُنہٕ یَژھان بَچہٕ سُنٛد جنازٕ، کانٛہہ مول چھُنہٕ یَژھان مےٚ گژھِ بَچہٕ آسُن، سُہ دی مےٚ پَگاہ جنازَس نَکھٕ۔ مگر مےٚ ووٚن اوترٕ فادرَس، مےٚ خبر ژےٚ ما پیٚیی میٛٲنِس جنازَس نَکھٕ دیُن۔ کیٛازِ مےٚ چھَنہٕ سۄ تونٛس روٗزمٕژ وۄنۍ کینٛہہ۔ بہٕ ہٮ۪کہٕ ہا پٔکِتھ، بِہِتھ۔ مےٚ چھَنہٕ، بہٕ ہٮ۪کہٕ کٔرتھٕے کینٛہہ۔ بہٕ چھُس خٲلی وَدان آسان دۄہ راتھ۔ نہ چھُ مےٚ آرام، نہ چھُ مےٚ کانٛہہ راحت۔ مےٚ حظ أمِس کوٚر أمِس فون پَتہٕ بیٚیہِ، ییٚلہِ مےٚ تُہۍ أنِو سَمکھٕنۍ، بہٕ چھُس کَران کال ہِسٹرٛی چیک۔ اَتہِ چھِ أمِس لٔڑکَس گٔمژٕ 40 کال، مےٚ چھِ گٔمٕژ اَکھ کال۔ بہٕ چھُس أمِس لٔڑکہٕ سٕنٛز بایو ڈاٹا اَنان کٔڑِتھ۔ یہِ چھُ روزان سرینگرٕ۔ اچھا۔ مےٚ کوٚر أمِس فون، ژٕ کیٛازِ ووٚنُتھ مےٚ اَپُز وٕنی تام یَتھ منٛز اگر یوٗت اوس؟ دوٚپُن، ژٕ چھُکھا پانَس پٮ۪ٹھ وٕچھان؟ یہِ چھُ ڈاکٹر تہٕ بہٕ چھُس، ژٕ چھُکھ چھانہٕ کٲم کران۔ اوہ، اوہ۔ دوٚپُن، ژٕ چھُکھ چھانہٕ کٲم کران، یہِ چھُ ڈاکٹر، مےٚ چھُنہٕ ژےٚ اَمہِ پَتہٕ مَزَس سۭتۍ کَرُن کینٛہہ، کیس۔ مےٚ کَرے یِم 12 ؤری کۄلہِ۔ اگر مےٚ ژےٚ گۄڈٕنیٚتھ وَنہٕ ہا، بہٕ نہٕ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ کٔرِتھ کینٛہہ۔ تِم ؤنۍ زِ مےٚ گۄڈٕنیٚتھ، مےٚ چھے پَنٕنۍ زِندگی سُدھرٲومٕژ۔ أزکِس کوٚت گژھٕ بہٕ 12 ؤرۍ بعد؟ مےٚ حظ کوٚر مٲلۍ دۄن جایَن رِشتہٕ۔ اچھا۔ أمۍ حظ کوٚر تِمَن فون، دوٚپنَس، اگر تۄہہِ أمِس سۭتۍ کوٚرُتھ، بہٕ مارٕ پان، بہٕ کھالہٕ پان ژےٚ مَٹہِ۔ تٔمۍ حظ کوٚر مےٚ کورِ فون، دوٚپُن، بویا، ژٕ چھُکھ کھَران، ژٕ کیٛاہ چھُکھ لُکَن زِندٕ کَران برباد؟ بہٕ چھُس نہٕ پانہٕ کَران، مےٚ چھِ گَرِکۍ کَران۔ مےٚ چھِ وَنان مول، ژٕ کَر۔ مےٚ حظ ژوٚٹ رِشتہٕ۔ یَپٲرۍ ٲسۍ رِشتہٕ دار، یہِ اوس نہٕ مےٚ دِوان کُنہِ جایہِ نہٕ گژھنہٕ۔ دوٚپُن، اگر ژٕ کُنہِ جایہِ گژھکھ، بہٕ کھٮ۪مَے زَہر، بہٕ مارَے پَنُن پان تہٕ پَتہٕ پَٹَکھ ژٕ جیلَس منٛز۔ مےٚ دوٚپُس، کِہیٖنۍ، ژٕ وَن مےٚ یِتھ پٲٹھۍ بہٕ وَنَکھ، بہٕ نہ گژھٕ نہٕ کٲنٛسہِ رِشتہٕ دار سُنٛد۔ مےٚ حظ مۄہہِ پۄپھ، أمۍ حظ دیُت نہٕ مےٚ تور گژھنہٕ۔ وۄنۍ وَن تہٕ مےٚ جِگر، یُتھُے مطلب، یُتھُے تٔمۍ ژےٚ یہِ ووٚنُے، مطلب، ژےٚ ووٚنُتھ تٔمِس لٔڑکہٕ سُنٛد، تَمہِ پَتہٕ کیٛاہ ووٚنُے تٔمۍ ژےٚ؟ دوٚپُن، ژٕ چھُکھ اَن پَڑھ، یہِ چھُ پٔرۍوُن۔ آ، مےٚ حظ کٔر تٔمِس کال، تِمَن لٔڑکَس۔ مےٚ دوٚپمَس، مےٚ گٔے 12 ؤری، مےٚ چھُکھ ژٕ بوے۔ بہٕ چھَمَے کھۄر چھٔلِتھ اَتھ کارَس منٛز، بَس۔ مےٚ گٔے عمر ڈاکھ، مےٚ چھُ سورُے لوٚٹومُت أمِس پَتہٕ۔ اگر ژےٚ گٔژھی دَرے حضرتِ اللہ، مےٚ بَس اَتھ کارَس منٛز کینٛہہ۔ تٔمۍ حظ ووٚن مےٚ، دوٚپُن، بہٕ چھُس نہٕ أمِس سۭتۍ کَران۔ مےٚ کیٛاہ چھُ أمِس سۭتۍ؟ مےٚ چھُنہٕ أمِس سۭتۍ کِہیٖنۍ۔ مےٚ دوٚپُس، مےٚ ژٕ ہاو قسم، ژٕ چھُکھ نہٕ أمِس سۭتۍ کَران کینٛہہ۔ دوٚپُن، بہٕ کیٛازِ ہاوٕ قسم؟ قسمَس خٲطرٕ چھُسا بہٕ آمُت؟ مےٚ تہِ چھِ صحیح کَتھ، مگر ژٕ وَن مےٚ اَکہِ پھِرِ پوٚز، مےٚ کٔر چٲنۍ سٹیٹمٮ۪نٛٹ، یہِ نہ چھَنہٕ غلط۔ سٹیٹمٮ۪نٛٹ چھَنہٕ غلط نیران اِنسانَس کِہیٖنۍ۔ جِگر، یہِ کران چھِ، جِگر، اَوَے چھُ مطلب رِلیشن حرام تھاوُن، کیٛازِکہِ اَتھ منٛز چھُ اِنسان سورُے مٔشراوان، مول موج سورُے۔ مےٚ حظ مٔشروو مول موج پرٛٮ۪تھ کانٛہہ۔ بہٕ وَنہٕ، مےٚ حظ ٲس بیٚنہِ، مےٚ چھِ بیٚنہِ اَکھ زِٹھٕچ، سۄ ٲس مےٚ کران فون، بہٕ اوسُس تٔمِس تُلان فون، بہٕ اوسُس تٔمِس کران، ہیلو، تِم ٹھیٖک چھُوا؟ آ، ٹھیٖک۔ بہٕ اوسُس فون ژَٹان، بہٕ دَپان، خبر یہِ ما کرِ کال، أمِس ما ویٹِنٛگ منٛز، أمِس ما دُکھ میٛانہِ سۭتۍ دِل، یہِ ما وَنہِ، یہِ کَتھ اوس کران کَتھ۔ جِگر، یہِ چھُ پوٚز، مطلب، یہِ سَمجھِ سُے، ییٚمِس یہِ گوٚمُت آسہِ، جِگر۔ بیٛاکھ سَمجھِ نہٕ یہِ کینٛہہ، جِگر۔ وۄنۍ چھُ خۄداے یہِ کران چھُ، تہِ کران چھُ، جانٕے کران چھُ، جِگر۔ ژٕ سونٛچ، چانہِ خٲطرٕ کوٚر خۄدایَن اَصٕل، بلکہِ زَن خانٛدر کٔرِتھ ژےٚ سۭتۍ یہِ کرِ ہے یہِ۔ یہِ کران چھُ، تہِ کران چھُ خۄداے جان۔ مےٚ اوس نہٕ سوٗنٛچمُت، مےٚ نہ حظ اوس نہٕ یوٗت سوٗنٛچمُت، مےٚ دوٚپ، یہِ کرِ مےٚ سۭتۍ ییٖژ غلطی، یا یہِ کرِ یِتھ کٔنۍ۔ یہِ حظ ٲس کَتھ کران، یہِ أمِس اوس کانٛہہ چیٖز آسان ضوٚرَتھ۔ یہِ حظ أمِس اوس آسان مےٚ کَڑنَے، مےٚ اوس آسان أمِس قدمَن منٛز تھوٚومُت۔ یہِ اوس مےٚ وَنان، دَپان اوس، ژٕ چھُکھ میٛانہِ خٲطرٕ پان ماران۔ میٛٲنۍ زِندگی لٔگۍ نہٕ ژےٚ۔ مگر ژٕ نہٕ مےٚ نِش دوٗر کینٛہہ۔ تَمہِ کُے صلہٕ چھِنہ پَتہٕ یِم دِوان یہِ، جِگر۔ مےٚ حظ چھُ پانَس وٕچھِتھ بیٛاکھ بوے، یہِ چھُ کُل۔ أمِس چھَنہٕ زبان کینٛہہ۔ یہِ حظ اوس تٔمِس وٕچھان، یہِ اوس مےٚ وَنان پَتہٕ، دَپان اوس، تٔمِس چھُکھا کال کَران؟ مےٚ، آ، وۄنۍ تٔمِس سۭتۍ لَڑٲے کَران، وۄنۍ تٔمِس لَڑٲے کَران۔ مےٚ، نہ، دَپان، ژٕ چھِ اَصٕل۔ راتَس ییٚلہِ وٕچھ أمۍ حالت، یہِ حظ اوس وَدان پَتہٕ میٛانہِ بدلہٕ۔ دوٚپُن، "ژٕ کیٛاہ چھُکھ وَدان؟ ژےٚ کَرو أسۍ تِژھ زَنان، تِژھ گژھِ نہٕ آسٕنۍ کٲنٛسے۔" مےٚ دوٚپ، "مےٚ چھَنہٕ زَنان ہُنٛد تَمنا کینٛہہ۔" مگر یہِ چھُ راوان زِندگی منٛز کیٛاہ کوٚر مےٚ۔ مےٚ دیُت گَرِکٮ۪ن پنٛنٮ۪ن دھوکہٕ، مےٚ دیُت پرٛٮ۪تھ کٲنٛسہِ دھوکہٕ۔ بہٕ حظ چھُس وَتہِ پَکان آز، مےٚ حظ چھِ لۄکٹہِ شُرۍ تامَتھ وَنان، دَپان، "ژٕ اوسُکھ اَسان تہٕ گِنٛدناوان پرٛٮ۪تھ کٲنٛسہِ سۭتۍ۔ ژٕ کیٛاہ چھُکھ کَلہٕ بۄن کُن ترٛٲوِتھ پَکان؟" مےٚ حظ چھُ آسان کُنہِ وَتہِ تہِ اوٚش وَسان، کُنہِ جایہِ بیٚہمہٕ تَتہِ چھُ باسان اوٚش پٮ۪وان۔ بہٕ حظ چھُس، میٛانہِ خۄدایا، مےٚ کیٛاہ کوٚر پنٛنہِ زِندگی؟ کٔمِس اِنسانَس پَتہٕ کٔر مےٚ پنٕنۍ زِندگی تباہ؟ جِگر، ژٕ کر کٲم اکھ، ژٕ منٛگ خۄدایَس، ژٕ پَر نٮ۪ماز، بہٕ ہاوٕ ژےٚ کوٗتاہ یی دِلَس سکوٗن۔ بہٕ حظ چھُس پَران نٮ۪ماز کنٹِنیوٗ۔ بہٕ حظ چھُس یُتھُے بہٕ نٮ۪ماز منٛز وۄتھان، بہٕ نہٕ حظ نہٕ ہٮ۪کان پَتہٕ سجدٕ منٛز توٚت ؤتھِتھ کِہیٖنۍ۔ ژٕ وَن خۄدایَس، ژٕ وَن خۄدایَس، دَپُس، یہِ میٛانہِ خٲطرٕ جان گژھِ، تی کر ژٕ۔ مطلب، اگر سُہ میٛانہِ خٲطرٕ سُہ اِنسان ٹھیٖک چھُ، تیٚلہِ اَنُن، اگر نہٕ ٹھیٖک چھُ۔ مےٚ حظ کوٚر تٔمۍ سٕنٛدِس بٲیِس تہِ عٲجزی، تٔمۍ سٕنٛدِس مٲلِس تہِ عٲجزی۔ مےٚ یِتھ پٲٹھۍ تِمو وَنے مےٚ، بہٕ پَکہٕ تِتھ پٲٹھۍ نہٕ۔ یہِ تِمو وَنن، بہٕ کَرٕ تہِ۔ مگر أمۍ حظ ووٚن مےٚ، دوٚپُن، "اَسہِ چھَنہٕ کوٗر مانان ژےٚ سۭتۍ کَرٕنۍ، أسۍ کیٛاہ دِمو ژےٚ رِشتہٕ؟ أسۍ دِمو نہٕ ژےٚ رِشتہٕ، اَسہِ چھَنہٕ کوٗرٕے مانان کینٛہہ۔" کیٛازِ بہٕ اوسُس مٔزوٗرۍ بَبہٕ، أمِس میلیو ڈاکٹر۔ مےٚ حظ چھُ دۄیہِ پھِرِ، ترٛیٚیہِ پھِرِ سوسایڈ تہِ پان کَرُن، مےٚ دوٚپ، بہٕ کَرٕ پَنُن پان ختم۔ نہ جِگر، نہ۔ مگر اَتھ چھُم آسان موج برٛونٛہہ کَنہِ بِہِتھ، دوٚپُن، "گوٚبرِ، اَسہِ کَتھ ترٛاو؟" جِگر، ژٕ سونٛچ، بوز یِکُن۔ ژٕ سونٛچ گَرِکٮ۪ن ہُنٛد، مطلب، یہِ چھُ، مطلب، بوز، یہِ چھُ اَکھ سرٛوٚن زخم، اَتھ چھُ بَلنَس ٹایم لَگان، جِگر۔ مگر یُتھُے اِنسان ٹھیٖک چھُنہ گژھان، پَتہٕ چھُ روزان ہیٚچھِتھ۔ پَتہٕ چھُنہٕ بار دُبار یِژھ غلطی گژھان۔ کِہیٖنۍ۔ مےٚ حظ چھِ أمۍ سٕنٛدِس گامَس منٛز چھِ مےٚ، یہِ چھُ بَسان کۄپوار سایڈَس۔ أمۍ سٕنٛدِس گامَس منٛز چھِ مےٚ رِشتہٕ دار حظ۔ اچھا۔ بہٕ اوسُس، تِم ٲسۍ مےٚ وَنان، دوٚپُن، "قیوٗم صٲبا، زَنہِ پٮ۪ٹھ گوٚو نہٕ بروٗسہٕ کینٛہہ، زَنہِ پٮ۪ٹھ گژھِ نہٕ تھاوُن بروٗسہٕ کینٛہہ۔" دوٚپُن، "زٔنۍ چھِ اِسلامَس منٛز وَنان، یہِ گٔے حٔج۔" نہ، بوز یہِ، بوز ژٕ یِکُن، مطلب، وٕچھ، بہٕ وَنَے ژےٚ اَکھ کَتھ۔ ییٚتہِ چھُ، مطلب، وٕنکیٚس ماحول، وٕچھ، اگر لٔڑکہٕ کَرِ نا، مطلب، لٔڑکَس آسہِ حدٕ کھۄتہٕ زیادٕ کٲنٛسہِ لٔڑکی سۭتۍ، تیٚلہِ آسہِ نہٕ لٔڑکی کِہیٖنۍ۔ اگر لٔڑکی آسہِ نا وۄنۍ، مطلب، تیٚلہِ چھُنہٕ آسان لٔڑکَس کِہیٖنۍ۔ یہِ چھُنہٕ ژےٚ گژھان، یہِ چھُنہٕ آسان ژےٚ تقدیٖرَس کِہیٖنۍ، جِگر۔ شارٹ کَٹَس منٛز چھِ یِہوٚے کَتھ۔ بہٕ چھُس مٲنِتھ، مگر اگر اِنسان ییٚژھِ نہٕ حظ، تیٚلہِ ہیٚکہِ تقدیٖر بَنٲیِتھ۔ ہاں، ہیٚکہِ بَنٲیِتھ، جِگر، مگر وٕچھ، خۄداے سُنٛد کَرُن چھُ آسان، وٕچھ، خۄدایَس چھِ پَے آسان، یہِ نفر چھُنہٕ چانہِ خٲطرٕ ٹھیٖک کِہیٖنۍ۔ مطلب، خۄداے چھُ، مطلب، ژےٚ ہٲیو نَے واریاہ لَٹہِ خۄدایَن، مطلب، یہِ ٲس ویٹِنٛگ منٛز، ہُہ، یہِ، ژےٚ ہٲیو نَے خۄداے، مطلب، وٕچھ سا، ژٕ کٔمۍ سٕنٛدِ خٲطرٕ چھُکھ پان مانان۔ بہٕ حظ اوسُس کران پَتہٕ یارَس یِمَن دۄہَن فون۔ بہٕ اوسُس وَنان، خبر مےٚ ما یی آرام، مےٚ ما شۄنٛگ۔ یہِ حظ اوس وَنان مےٚ ژیٖرۍ، دَپان، "موبایل تھاو مےٚ پانَس سۭتۍ، مےٚ چھِ مول تہٕ موج آسان پانَس نِش شۄنٛگِتھ۔ بہٕ گژھٕ چٲنۍ شاہ بوزُن۔ مےٚ گژھِ نہٕ چون شاہ دوٗر روزُن کینٛہہ۔ ژٕ کِتھ کٔنۍ پٲٹھۍ روزان ژٕ مےٚ نِش دوٗر؟ یہِ چھُس بہٕ یَژھان وَنُن پنٛنہِ زِندگی۔" جِگر، ییٚمِس سۭتۍ حد کھۄتہٕ زیادٕ محبت چھِنہ کران، جِگر، سُے چھُ دھوکہٕ دِوان۔ نہ، نہ بھائی، یِمَن اِنسانَن چھُنہ دِل آسان کینٛہہ، یِمَن چھِنہ فیٖلِنٛگٕس آسان کینٛہہ۔ جِگر، بوز یِکُن، مطلب، وٕچھ، وٕنکیٚس چھِ لُکھ، مطلب، وٕنکیٚس چھِ لُکھ ژھانٛڈان اَصٕل اَصٕل، مطلب، ژٕ اگر غریٖب چھُکھ، یہِ ژھانٛڈِ تٔمۍ سٕنٛدِ کھۄتہٕ اَصٕل۔ بیٚیہِ چھِ، مطلب، شکٕل وٕچھان گۄڈٕنٮ۪تھ، ہُہ وٕچھان، یہِ وٕچھان۔ نہ، نہ بھائی، بہٕ چھُس نہٕ شکلہِ تیُتھ کینٛہہ، دَپان بہٕ چھُس ہیٖرو ہیوٗ۔ نہ، مگر بہٕ اوسُس وَنان، میٛانہِ خۄدایا، ژےٚ چھُے لیوٗکھمُت تقدیٖر، اگر نہٕ أمۍ سٕے سۭتۍ اوس، یہِ گژھٕ بہٕ زِندگی منٛز تھاوُن پَکناوان یِتھ کٔنۍ، أمِس گژھِ نہٕ محسوٗس دِنۍ، ژٕ چھُکھ کانٛہہ وٲرۍ وٕنکیٚس، ژٕ چھُکھ مالِنۍ۔ جِگر، وۄنۍ کیٛاہ چھُ، مطلب، چون، مطلب، کیٛاہ چھُ وۄنۍ، مطلب، ژٕ کیٛاہ چھُکھ یَژھان تٔمِس وَنُن؟ بہٕ چھُس یَژھان تٔمِس یُتُے وَنُن، اگر ژٕ مےٚ برونٛٹھٕے وَنہِ، بہٕ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ کٔرِتھ کِہیٖنۍ۔ کِہیٖنۍ۔ ژٕ ؤنۍ زِ مےٚ برونٛٹھٕے، مےٚ نہ حظ چھُکھ نہٕ ژٕ، ژٕ چھُکھ غریٖب، بہٕ نہ حظ چھُس نہٕ غریٖب تہِ کینٛہہ، مےٚ حظ چھُ اللہ تعالیٰ ہن تیوٗت سوٗزمُت، بہٕ حظ دِمہٕ 40 گرن، مےٚ چھُ تیوٗت، مگر کَتھ کران تَتھ پراپرٹی، یَتھ نہٕ پراپرٹی وٕنکیٚنَس سکوٗن اوس۔ کینٛہہ چھُنہٕ پَرواے جِگر، بَتہٕ کھیوٚتہٕ ژےٚ؟ مےٚ حظ کَرے تٔمِس، بہٕ چھُس تٔمِس یُتھُے نہٕ عٲجزی کران، بہٕ چھُس وَنان، بہٕ چھُسے وٕنہِ تہِ پرٛاران۔ وَلہٕ اگر یِکھ میٛانہِ زِندگی منٛز، مےٚ دَپے ہَلَن دٲرِتھ۔ ییٚتہِ چھِ بیٚہوان مۄہنیو، زٔنۍ بیٚہوان مۄہنِوِس تٲبیٖن، مگر بہٕ دِمَس عمر بھر کے لیے تٲبیٖن۔ بہٕ ہٮ۪کہٕ نہٕ تٔمۍ سٕنٛدِ وَرٲے روٗزِتھ کینٛہہ۔ جِگر، ژٕ وَن خۄدایَس، ژٕ وَن خۄدایَس، یہِ دَپُس، یہِ میٛانہِ خٲطرٕ جان گژھِ تی کَر۔ بہٕ حظ چھُس، مےٚ حظ چھِ گَرِکۍ اَنان بَتہٕ برٛونٛہہ کَنٮ۪تھ۔ یُتھُے بَتَس بہٕ اَتھٕ چھُس والان، مےٚ چھَنہٕ وَسٲنی۔ مےٚ چھُ آسان موج برٛونٛہہ کَنہِ وَدان، میٛانہِ گوٚبرا ژٕ کیٛاہ گٔے؟ ژٕ اوسُکھ پرٛٮ۪تھ کانٛہہ اَسناوان، ژٕ اوسُکھ میٛٲنِس گَرَس پھۄلراوان۔ بہٕ چھُس گَرَس زیُٹھ زینہٕ وول۔ مےٚ چھِ موج اَکھ بُزرٕگ، مول چھُ مےٚ بُزرٕگ، مگر بہٕ اوسُس اَکھ تِمَن زینہٕ وول، مگر آز چھِ یِم وٕچھان، دَپان خبر سٲنِس بَچَن لاش ما نیرِ۔ اوہ، اوہ، خۄدا۔ جِگر، خۄدا کَرِ سٲرسٕے سہل، ژٕ مہٕ بامبر کِہیٖنۍ، ژٕ مہٕ بامبر کِہیٖنۍ، ژٕ مہٕ بامبر کِہیٖنۍ، خۄدا کَرِ سٲرسٕے سہل۔ ژٕ کٔرۍ زِ کٲم، ژٕ کٔرۍ زِ کٲم اَکھ جِگر۔ اَہَن حظ۔ ژٕ کٔرۍ زِ مےٚ تٔمۍ سُنٛد نمبر سٮ۪نٛڈ، ٹھیٖک چھا؟ بہٕ کَرٕ تٔمِس چانہِ موٗجوٗب زارٕ پار، ٹھیٖک چھا؟ ٹھیٖک حظ، ٹھیٖک حظ چھُ۔ ٹھیٖک چھا جِگر؟ کیٛاہ اوسُکھ ژٕ جِگر وَنان؟ مےٚ حظ ووٚن تٔمِس اوترٕ، مےٚ کٔر تٔمِس اوترٕ کال، بہٕ چھُس گَرِ بِہِتھ۔ اچھا۔ دوٚپُن، مےٚ کَرناو ژٕ پنٛنہِ مٔمی سۭتۍ کَتھ۔ اچھا۔ میٛٲنۍ مٔمی ؤژھِتھ دوٚپنَس، گوٚبریا، اگر بہٕ ژےٚ، أمۍ ووٚن مےٚ، دوٚپُن، گوٚبریا، اگر بہٕ أمِس وٕنکیٚنَس کَتھ کَرٕ، أمِس ہَٹہِ میٛانہِ سۭتۍ حیا۔ ہاں، صحیح بیٹا۔ دوٚپُن، أمِس ہَٹہِ میٛانہِ سۭتۍ حیا۔ مےٚ چھُنہٕ حیا أمِس سۭتۍ تُلُن، ییٚلہِ نہٕ میٛٲنِس گَرَس منٛز واتہِ، بہٕ کَرٕ أمِس سۭتۍ کَتھ پانَے۔ أمِس تھاونہٕ بہٕ پنٛنِس گَرَس منٛز کانٛہہ تنٛگی۔ یہِ گژھِ بَنٕنۍ ییٚتہِ، کٲنٛسہِ وَنان مہرٲنی، یہِ گژھِ مہرٲنی میٛٲنِس گَرَس منٛز بَنٕنۍ۔ مےٚ چھُ تَمنا، مےٚ چھُ بوٚڑ لٔڑکہٕ، بہٕ لاگہٕ أمِس مٲنٛز اَتھَس۔ مگر أمِس ما چھِ یہِ پَتہ، یہِ وٕچھِ پنٛنِس بَچہٕ سُنٛد جنازٕ۔ نہ، نہ، خۄدا کَرِ سٲرسٕے سہل، جِگر، خۄدا رٔچھِن تَمہِ نِش۔ جِگر، کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ سٲرسٕے سہل۔ بہٕ چھُس نہٕ ہٮ۪کان، وَتہِ چھُس نہٕ ہٮ۪کان پٔکِتھٕے۔ بہٕ چھُس دَپان، میٛانہِ خۄدایا، خبر گَرٕ واتَن نہ واتَن۔ کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ سٲرسٕے سہل۔ مول موج چھُ آسان تیٖتِس کالَس بِہِتھ۔ مےٚ چھُ مول بیٚکِس جایَن، اَسہِ چھِ زٕ مکان، اَکھ مکان چھُ گامَس منٛز، بیٛاکھ چھُ مارکیٹَس منٛز۔ اَسہِ چھُ تَتہِ کارخان، سُہ چھُ کارخانَس پٮ۪ٹھ آسان مول۔ سُہ چھُ مےٚ کَران دۄہَس منٛز 40 کال، گوٚو زوٗ مےٚ نہ ٹھیٖک چھُکھا مےٚ آ۔ وۄنۍ ژےٚ آسہِ مےٚ سۭتۍ دیُن، مےٚ زوٗ ژٕ وَن ژٕ کَتہِ چھُے کَرُن۔ مےٚ چھُ یورٕ ژَلان وَدُن، ییٚتہِ چھُس وَنان وَدٕ مےٚ کینٛہہ، مےٚ چھِ پٮ۪وان وٲنِج ؤسِتھ۔ کینٛہہ چھُنہٕ پَرواے، جِگر، خۄدا مٲلِس ماجہِ آسان بَچہٕ سُنٛد زیادٕ ترٛیٚہہ۔ ہاں، جِگر، خۄدا کَرِ۔ خاص کر أمِس لٔڑکہٕ سُنٛد، دَپان چھُ، یہِ لٔڑکہٕ تھاو میون ناو روشن کٔرِتھ زِندگی منٛز، یہِ تھاو مٲلۍ سُنٛد ناو زِندٕ۔ مگر کانٛہہ چھُ حظ یَژھان میون بَچہٕ گژھِ مٲلۍ سُنٛد ناو مِٹاوُن؟ کینٛہہ چھُنہٕ پَرواے، جِگر، خۄدا کَرِ سٲرسٕے سہل۔ یِتھ پٲٹھۍ حظ بہٕ چھُس پنٛنِس مٲلِس ٹوٹھ، مےٚ چھُ آسان سُہ ٹھَلہِ ٹھَلہِ وٕچھان۔ یِتھ پٲٹھۍ چھُ، بہٕ چھُس نہٕ وَنان یہِ چھِ کَنہِ پھٔٹمٕژ کینٛہہ۔ مےٚ ووٚن، یہِ چھِ کَنہِ پھٔٹمٕژ۔ مےٚ دوٚپمَس، ژٕ وَن مےٚ، ژےٚ کیٛاہ چھُے ضوٚرَتھ؟ مےٚ چھِ زٔمیٖن 10 کنال تھاوِ بہٕ ناوَس، بہٕ تھاوَے مہرٕ بدلہٕ۔ مےٚ یہِ ژٕ وَنَکھ، ژٕ وَن ییٚتہِ چھِ 10 لَچھ، بہٕ تھاوَے 20 لَچھ رۄپیہِ مہرٕ۔ یہِ ژٕ مےٚ وَنَکھ، بہٕ کَرٕ تِتھ پٲٹھۍ۔ میٛٲنۍ مٲلۍ حظ ووٚن أمِس، دوٚپنَس، گوٚبریا، میٛانہِ فونہٕ پٮ۪ٹھ کٔر أمِس کَتھ، دوٚپُن، ییٚلہِ بہٕ ژٕ یور اَنَتھ، یہِ میون علاقہٕ گژھِ تور کھیوٚن۔ ژےٚ نیرَے بہٕ بۄنہٕ پٮ۪ٹھ کھۄرو پٮ۪ٹھ سۄن برابر اَتھِ تام حظ۔ مگر أمۍ حظ کوٚر سٲنِس یقیٖنَس پان۔ ہاش کوٚرنَس۔ کینٛہہ چھُنہٕ پَرواے جِگر، خۄدا کَرِ سٲرسٕے سہل۔ بوز، رۄپیہِ چھِنہٕ مطلب سورُے کَران کینٛہہ، تٔمۍ کوٚر بیٚکِس تام، دِلُک سکوٗن گژھِ آسُن جِگر۔ میون مول اوس وَنان، یِم گژھن خۄش روزٕنۍ زِندگی منٛز۔ پرٛٮ۪تھ کانٛہہ مول موج چھُ یَژھان کہِ سون بَچہٕ گژھِ روزُن زِندگی منٛز خۄش۔ صحیح جِگر۔ أمِس گژھِ نہٕ روزُن دُکھ وُکھ پٔتۍ کِنٮ۪تھ کِہیٖنۍ تہِ۔ مگر یَس مٲلِس زیُٹھ اولاد زَلہِ، سُہ زانہِ تٔمۍ سُنٛد پان۔ ییٚمِس نہٕ اولاد آسہِ کِہیٖنۍ، سُہ آسہِ تٔمۍ سٕنٛز قدٕر کَران۔ صحیح جِگر، کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ سٲرسٕے سہل۔ بہٕ سَمجھٕ، توتہِ کَرٕ بہٕ، یوٗتاہ مےٚ تانٮ۪تھ چھُ جِگر، تیوٗتاہ کَرٕ بہٕ چانہِ موٗجوٗب، کینٛہہ چھُنہٕ پَرواے۔ کینٛہہ چھُنہٕ پَرواے، بہٕ کَرٕ پَنٕنۍ کِنۍ، بہٕ ہٮ۪کہٕ پَنٕنۍ، کینٛہہ چھُنہٕ، بہٕ گوٚژھ نوکرا۔ کٲنٛسہِ فون کَرُن، بہٕ چھُس دَپان خبر کانٛہہ ما وَنٮ۪س اَپُز اَدلہٕ بدلہٕ کَتھ۔ نہ، نہ، جِگر، کانٛہہ ما وَنٮ۪س بیٚیہِ کانٛہہ کَتھ۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ، بہٕ گوٚژھ نوکر۔ اگر تُہۍ آز درے حضرت اللہ گژھیو کینٛہہ، تٔمِس تام واتناو کَتھ، دَپَس، یہِ چھُے پرٛاران۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پرٛاران، حلم دٲرِتھ چھُے پرٛاران، یہِ ژےٚ بہٕ وَنَتھ، تہِ کَرَے بہٕ۔ کینٛہہ چھُنہٕ پَرواے، بہٕ گوٚژھ نوکر چون، کینٛہہ چھُنہٕ پَرواے۔ ییٖژاہ تام مےٚ تانٮ۪تھ چھِ جِگر، یِتھ کٲٹھۍ یوٗتاہ مےٚ چھِ پَے جِگر، تیوٗتاہ وَنَے بہٕ ژےٚ سورُے، ییٚمہِ سۭتۍ سُہ واپَس ہیٚکہِ یِتھ۔ پَتہٕ گوٚو تقدیٖرَس تام جِگر، ٹھیٖک چھا؟ تہِ چھِ صحیح کَتھ۔ پَتہٕ گوٚو تقدیٖرَس تام، خۄدایَن آسہِ نہٕ، مطلب، خۄداے آسہِ وَنان، مطلب، سُہ چھُنہٕ چانہِ خٲطرٕ ٹھیٖک کِہیٖنۍ، خۄداے سُنٛد ہٮ۪کو نہٕ پھِرِتھ جِگر۔ مےٚ چھُنہٕ تَتھ پٮ۪ٹھ تٔمِس سۭتۍ یہِ شِکوٕ گِلہ۔ تٔمۍ ووٚن مےٚ، دوٚپُن، ژٕ چھُکھ اَکھ چھان۔ بہٕ چھُس پٔرۍوٕنۍ، بہٕ چھُس پٔرۍوٕنۍ۔ مےٚ گژھِ آسُن ڈَٹھ۔ ییٚتہِ چھُ اَسہِ ڈَٹھ تہٕ مُلٲزِم کھٮ۪وان پھٔٹرٕ پھٔٹرٕ۔ أسۍ موٚزوٗر دَب چھِنہٕ ہٮ۪کان کھٮ۪تھ۔ ہے جِگر، أسۍ چھِ تُہٕنٛدِ کھۄتہٕ اَصٕل کھٮ۪وان، کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ سٲرسٕے سہل جِگر۔ ژٕ کھیوٚتھٕ بَتہٕ وَتہٕ کھیوٚتھٕ ژےٚ جِگر؟ مےٚ حظ گٔے آز پانٛژھ دۄہ۔ وۄتھ کھےٚ ژٕ بَتہٕ، وۄتھ کھےٚ ژٕ بَتہٕ وَتہٕ، خۄدا کَرِ سٲرسٕے سہل، ٹھیٖک چھا؟ بہٕ نہ حظ چھُس نہٕ یُتھُے بہٕ بَتَس منٛز اَتھٕ چھُس والان، اَتہِ چھُم اَتھ زَن باسان زَہر، میٛانہِ خۄدایا کیٛاہ کھٮ۪مہٕ؟ یِم اِنسان کِتھ پٲٹھۍ حظ چھِ پَتہٕ بَتہٕ کھٮ۪وان؟ تٔمۍ حظ چھِ مےٚ سۭتۍ کٔرمٕتۍ، بہٕ اوسُس تٔمِس سۭتۍ کَران کَتھ پیار سان، پَتہٕ اوس وَنان مےٚ، "ژٕ رَٹھ قرآن، ژٕ ما دِکھ مےٚ زانٛہہ دھوکہٕ؟" مےٚ دوٚپُس، "زِندگی منٛز دِمَے نہٕ دھوکہٕ، قرآن چھُس نہٕ بہٕ تھپھ لاگان کِہیٖنۍ۔" پَتہٕ اوس سُہ رَٹان قرآن، دَپان اوس، کَلَس پٮ۪ٹھ اوس تھاوان پانَس قرآن، دَپان اوس، "مےٚ کَر ویٖڈیو کال۔" بہٕ اوسُس تٔمِس ویٖڈیو کال کَران۔ پَتہٕ اوس تھاوان قرآن کَلَس پٮ۪ٹھ، پَتہٕ اوس وَنان مےٚ، "یہِ چھا 30 سپارٕ؟" مےٚ دوٚپ، "آ، یہِ گوٚو 30 سپارٕ۔" کینٛہہ چھُنہٕ پَرواے جِگر، خۄدا کَرِ سٲرسٕے سہل، کھےٚ ژٕ بَتہٕ وَتہٕ۔ دَپان، اَمہِ کُے قسم، اگر بہٕ زِندگی منٛز ژےٚ ساتھ ترٛاوَے کینٛہہ، وٕنکٮ۪س چھَس وَنان بہٕ، سُہ قرآن کوٚت گوٚو؟ ییٚمۍ قرآن مےٚ کَلَس پٮ۪ٹھ روٚٹ۔ کینٛہہ چھُنہٕ پَرواے جِگر، وۄتھ کھےٚ ژٕ بَتہٕ، کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ سٲرسٕے سہل، ٹھیٖک چھا جِگر؟ ٹھیٖک چھا جِگر؟ چلو، بہٕ کَرٕ یہِ اَپلوڈ، ٹھیٖک چھا؟ ٹھیٖک حظ، ٹھیٖک حظ چھُ۔ چلو جِگر، چلو، السلام علیکم۔ السلام علیکم۔